اسلام علیکم ورحمۃ اللہ وبرکاتہ، مدثر عزیز کیازِ کوٚر کیرسٹ؟ وجہ کیاہ چھُ گوٚمُت؟ اگر رٕژ کامہِ اوس کران تہٕ سُہ کیازِ کوٚر کیرسٹ؟ تٔمِس کیاہ غلطی چھِ گٔمٕژ؟ تۄہہِ برونٛہہ کیٛاہ کرو ویری کِلو پَن تُہۍ وٕچھِو یہِ۔ اسلام علیکم ورحمۃ اللہ وبرکاتہ، مےٚ چھُ ناو ایڈوکیٹ اِرادت حُسین نایک، بہٕ چھُس سرینگر ڈِسٹرک کورٹس منٛز پریکٹِس کران تہٕ بہٕ اوسُس اکھ کیس فالو کران یتھ منٛز اکھ فیمس کٲشُر وٕلاگر ونو یا ونو اکھ نِوٕز پورٹل یُس چلاوان چھُ پنُن، تٔمِس چھُ ناو مُدثر عزیٖز، تہٕ تتھ کیسس منٛز اوسُس بہٕ کمپلینٹ سایڈ، تہٕ تتھ کیسس آو آز آرڈر، تتھ آرڈرس منٛز گٔے بیل رِجیکٹ، مُدثر عزیٖزس گٔے بیل رِجیکٹ، تہٕ کورٹن کٔرۍ کینٛہہ اہم پویِنٛٹٕس دِتۍ کورٹن، یتھ منٛز یہِ آو وننہٕ کہِ تٔمۍ کوٚر نہٕ کاپریٹ یِم تہِ اِنویسٹِگیٹِنٛگ ایجنسی ٲس، یُس پُلیٖس آفِسر کنسٲرنڈ اوس، تٔمۍ کوٚر نہٕ تٔمِس سۭتۍ تعاوُن کینٛہہ، تٔمۍ سٕنٛدٮ۪ن ڈیریکشنن پٮ۪ٹھ کوٚرُن نہٕ تعاوُن کینٛہہ، تہٕ تٔمۍ ہسا کٔرۍ وایلیٹ سارے کنڈِشن، یِم تہِ کنڈِشنٕز بیل آرڈرس منٛز آسہٕ آلریڈی دِنہٕ آمژٕ تِم کٔرۍ تِم سارے وایلیٹ، تہٕ تٔمۍ ہسا دھمکو تٔمۍ ترٛیِم پویِنٛٹ چھُ اتھ منٛز آمُت یہِ لیکھنہٕ کہِ تٔمۍ ہسا دھمکو یُس کمپلینٹ چھُ سُہ ہسا دھمکو تٔمۍ، تہٕ بیٚیہِ یُس تہِ وِٹنٮ۪س اوس، یِم تہِ اتھ منٛز وِٹنٮ۪س ٲسۍ تِمن سۭتۍ کٔر تٔمۍ چھیڑ خٲنی کرنٕچ کوٗشِش، یِم ترٛےٚ چھِ مین پویِنٛٹ یِم اتھ منٛز اتھ آرڈرس منٛز وننہٕ آیہِ، تہٕ بیٚیہِ چھُ اتھ منٛز اکھ بیٚیہِ سیکشن ایڈ آمُت کرنہٕ، تتھ سیکشن چھُ 392 آف IPC، دیٹس رابری، سُہ چھُ اتھ منٛز ایڈ آمُت کرنہٕ، کینٛہہ چیٖز اَتہِ نِمٕتۍ، تٔمۍ چھِ کینٛہہ پونٛسہٕ اَتہِ ژوٗرِ نِمٕژ، تٔمۍ ہسا چھِ رابری کٔرمٕژ تتھ جایہِ واقعس پٮ۪ٹھ، تہٕ یہِ انفارمیشن سوٗنٛچ مےٚ یہِ اِنفارمیشن دِمو تۄہہِ تانۍ واتناو بہٕ اِنفارمیشن، بِکاز اتھ کیسس اوسُس بہٕ پانہٕ واچ کران تہٕ اتھ کیسس اوسُس بہٕ پانہٕ فالو اپ کران کمپلینٹ سایڈ، باقٕے وسلام۔